السلام علیکم، کیسے ہیں آپ سب؟ Welcome back to our new vlog. تو آج میں بنا رہی ہوں مشروم کی ریسیپی، تو ویڈیو جو ہے پورا دیکھیے گا۔ تو جی، آج میں بنانے جا رہی ہوں مشروم۔ آج میں صرف یہی بناؤں گی۔ بیٛاکھ سیُن ہٮ۪کو نہٕ رٔنِتھ کینٛہہ، کیٛازِکہِ سعود جان چھُ بٮ۪مار، اس لیے بَناوٕ بہٕ یہِ جلدی جلدی۔ تہٕ وۄنۍ دوٚپ مےٚ، وۄنۍ کَرٕ بہٕ شوٗٹ تہِ۔ یِم چھِنہٕ آسان ویسے تِتھ کٔنۍ یہِ کَرٕنۍ کینٛہہ صاف، یِم چھِ تھوڑا آسان دِنۍ یِتھ کٔنۍ نظر، کینٛہہ ما چھُ أنٛدٕرۍ کِنۍ، بَس زیادٕ نہٕ کینٛہہ۔ وۄنۍ ژارَکھ بہٕ یِم، بیٚیہِ تُلوکھ یَتھ یہِ تھوڑا زیادٕ آسہِ یہِ بلیک ولیک، یہِ کَرو اَتھ رِموٗو۔ مےٚ یَتھ تایہِ منٛز ترٛوو مےٚ تیٖل تہٕ تیٖل گوٚو گرم۔ بیٚیہِ اوس مےٚ ییٚتنَس یہِ گَنٛڈٕ اَکھ تھوٚمُت ژٲرِتھ، یہِ ترٛاوٕ بہٕ وۄنۍ اَتھ۔ کَرو أسۍ گولڈن براوُن۔ اس میں ڈالوں گی میں پنچ آف زیرہ۔ یہاں پہ میں نے یہ مشروم جو ہے اچھے سے واش کر کے رکھے ہیں۔ تو اب جائیں گے یہ، بسم اللہ۔ اب جائے گا اس میں سونف پاؤڈر۔ وۄنۍ ترٛاوٕ بہٕ یَتھ لیٚدٕر۔ اب جائے گا اس میں ریڈ چلی پاؤڈر، مرژٕوانٛگن۔ اور میں ڈالوں گی تھوڑا سا پانی اسپائسز کے لیے، تھوڑا سا، تاکہ اسپائسز جلے نہ۔ تھوڑا سا پانی میں نے ڈالا۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪تھ لاسٹَس اَتھ نوٗن، کیٛازِ اگر گۄڈٕنٮ۪تھٕے چھِ ترٛاوان، اَتھ چھُ نیران تیٚلہِ آب۔ وۄنۍ چھِ یَتھ یہِ تھوڑا یہِ رَس قطرٕ کَرُن خۄشِک۔ یَتھ گژھِ تیٖل نیرُن سایڈَس، تیٚلہِ گژھِ یہِ تیار۔ مطلب، یہِ چھُ پوٗرٕ فرٛاے کَرُن۔ یہِ تھاوو تانٮ۪تھ دَم 1 مِنٹَس۔ أسۍ وٕچھو سٲنۍ مشروٗم کوٚت وٲتۍ۔ آہا، ماشاء اللہ، واریاہ اَصٕل۔ Final look of mushroom. اب میں نے سبزی بنا لی ہے، تو اب مجھے اس کو جو ہے نیبولائزیشن دینی تھی، کیونکہ سعود جان بہت بیمار ہے۔ پلیز آپ بھی دعا کریے گا کہ یہ جلدی ٹھیک ہو جائے۔ تو اس ولاگ کو کرتی ہوں میں یہیں پہ اینڈ۔ ملتے ہیں آپ سے ایک اور نئے ولاگ میں، تب تک اپنا پورا خیال رکھیں، اسٹے سیف، اللہ حافظ۔